اَسَلامُ علیکُم وَرحمتُہ اللہِ وَبَرکاتُہُ کَٹھیو بَچو، أسۍ ٲسۍ پَران کہنا بَڑوں کا مانو. آز چھِ اَسہِ اَمیُک سوال لیکھُن، ژوٗرِم سوال، یَتھ کُن تھٲیزیو نظر، پیج نمبر چھُ 33. آز چھِ اَسہِ یہِ سوال کَرُن، مِثال کیٛاہ سوال تہِ سوال لیکھِ اَسہِ اَمِکۍ، آز چھِ سوال نمبر ژوٗرِم کَرُن. مِثال دی کَر کالم الف اور کالم بی مےٚ دے گٔے الفاظ اور اِن کے معنی مِلایے. گوٚبرِو، اَسہِ چھِ کالم الف تہٕ کالم بی چھِ اَسہِ وٕچھُن، یہِ ہسا چھِ اَسہِ اَمیُک یہِ یِم چھِ اَسہِ پانہٕ ؤنۍ رَلاوُن، اَدٕ ہیٚکہِ اَتھ پَنُن معنی ؤنِتھ. وٕچھُن سُہ یِتھ کٔنۍ الف تہٕ بی، مِثال صدمہ گوٚو دُکھ، پَتہٕ چھِ ذِلت، بہتری، دشوار، روک ٹھوک، عزیٖز. مےٚ چھِ اَتھ یِتھ کٔنۍ لیوٚکھمُت کہِ یِتھ پٲٹھۍ ذِلت ہسا گوٚو بدنامی، یا بہتری گوٚو بلایہِ، دشوار گوٚو یِتھ کٔنۍ چھُ مےٚ لیوٚکھمُت. گوٚو تۄہہِ چھُ یِتھ کٔنۍ گژھِو تۄہہِ کَنفیوٗجَن، وٕچھِو سا مےٚ تھوٚو یَتھ پٮ۪ٹھ کاپی پٮ۪ٹھ لیکھِتھ، تِتھَے کٔنۍ بَنٲیزیو تُہۍ تہِ. صدمہ گوٚو دُکھ، کیٛاہ گوٚو صدمہ؟ دُکھ کیٛازِ مےٚ چھُمو تۄہہِ گۄڈنٮ۪تھٕے ووٚنمُت صدمہ گوٚو دُکھ. کُنہِ تہِ خۄدا رٔچھِنۍ کانٛہہ مَران چھِ یا کیٚنٛہہ، ییٚتہِ چھِ وَنان یا زیادٕ بٮ۪مار چھِنہٕ کیٚنٛہہ واتان دُکھ. ذِلت گوٚو بدنامی، کیٛاہ گوٚو ذِلت؟ بدنامی قٕسمہٕ، بدنٲمی کَرٕنۍ. بہتری گوٚو بلایی، کانٛہہ بلایی. دُشوار گوٚو مُشکِل، دُشوار کیٛاہ سا گوٚو؟ گوٚبرِو مُشکِل. روک ٹھوک گوٚو مُنع کَرنا. عزیٖز گوٚو پیارا. یِتھَے کٔنۍ لیکھزیو تُہۍ تہِ، وارٕ وٕچھزیو یِتھَے کٔنۍ لیکھزیو. مےٚ چھُ کیٛاہ پٮ۪ٹھ تہِ تھوٚمُت سوال یہِ لیکھِتھ یُس تۄہہِ کِتاب پٮ۪ٹھ چھِ. مِثال دے کَر کالم الف اور کالم بی مےٚ دے گٔے الفاظ اور اِن کے معنی مِلایے. یہِ ہَسا چھِ پانہٕ ؤنۍ یِم رَلاوٕنۍ. اَسہِ اوس ہُتھ کَنَن یِتھ کٔنۍ دی تِم رَقہٕ یِتھ کٔنۍ تۄہہِ کِتابہِ پٮ۪ٹھ اوسوُ. مےٚ کوٚر نِمجے، مےٚ دوٚپ نہ تۄہہِ یِیو نہٕ سَمٕجھ کِہیٖنۍ، مےٚ تھوٚمو کاپی پٮ۪ٹھ گوٚبرو لیکھِتھ. یِتھَے کٔنۍ بَنٲیزیو تُہۍ تہِ، وارٕ وٕچھزیو یِتھَے کٔنۍ لیکھزیو تُہۍ تہِ. وۄنۍ چھِ اَسہِ سوال نمبر کٔژِم چھِ اَسہِ کَرُن تۄہہِ وٕکہِ یہِ چھِ اَسہِ سوال نمبر شیٚیِم کَرُن. دے گٔے واحد اِسمو کے مُقابلے مےٚ جمع اور جمع اِسمو کے مُقابلے مےٚ واحد لیکھے. مِثال رات، راتیں، بات، یِم جایہِ چھِ گوٚرِو لیکھِتھ بات، یا دواتیں، لکیٖر، چال. ییٚتہِ چھِ اَسہِ وٕچھُن واحد کُس چھُ تہٕ جمع کُس چھُ. بات یہِ گوٚو واحد، باتیں گوٚو جمع. یِتھَے کٔنۍ گوٚو دواتیں، دواتیں کیٛاہ گوٚو؟ یہِ گوٚو جمع. کیٛاہ گوٚو یہِ جمع؟ یہِ چھُنہٕ واحد کیٚنٛہہ. یا لکیٖر، یہِ گوٚو واحد. چال گوٚو واحد. لاتیں، لاتیں گوٚو یہِ گوٚو کیٛاہ گوٚو یہِ؟ یہِ گوٚو جمع. سڑک، یہِ گوٚو واحد. زٔمیٖن تہِ گوٚو واحد. دلایت گوٚو واحد. وٕچھ سُہ گوٚبرو مےٚ لیوٗکھ یَتھ پٮ۪ٹھ تہِ، مگر مےٚ لیوٗکھ یَتھ پٮ۪ٹھ کاپی پٮ۪ٹھ، مےٚ دوٚپ نہ یِتھ کٔنۍ چھِ گژھان تۄہہِ تہِ مُشکِل. وٕچھِو سُہ بات، یِتھَے کٔنۍ لیکھِو تُہۍ واحد جمع. کیٛاہ لیکھِو تُہۍ؟ واحد جمع. مےٚ تھوٚو ییٚتنَس لیکھِتھ دِیے گٔیے واحد اِسمو کے مُقابلے مےٚ جمع اور جمع اِسمو کے مُقابلے مےٚ واحد لیکھے. گوٚرو دَپان واحدَس یُس اَپوزِٹ یی تَتھ لیکھِو سُہ جمع. اگر جمع آسہِ لیکھِتھ تَتھ لیکھِو واحد. مگر ؤلِوُکھ اَسہِ یِتھ کٔنۍ کہِ تۄہہِ تہِ گژھِو سَمٕجھ یُن واحد تہٕ جمع، واحد تہٕ جمع. بات، باتیں، دوات، دواتیں، لکیٖر، واحد یِم چھِ یِم یَتھ منٛز چھِ یِم گٔے واحد. یِم یَتھ منٛز چھِ یِم گٔے جمع. یہِ وارٕ تھٲیزیو یاد، یِم واحدَس بۄنہٕ کَنۍ گٔے یِم گٔے واحد، جمعَس یِم بۄنہٕ کِنۍ چھِ یِم گٔے جمع. گوٚو تۄہہِ چھُو پَتہٕ واحد جمع کیٛاہ گوٚو؟ واحد گوٚو ایک، واحد گوٚو اَکھ. اَگرَے کانٛہہ تہِ چیٖز آسہِ، مطلب کَتھ آسہِ کَرٕنۍ، اَکھ کَتھ کَرو تَتھ وَنو أسۍ واحد. اگر أسۍ واریاہ کَتھ کَرو تَتھ تہِ وَنو جمع. ایک سے زیادٕ، یِم اَکہِ کھۄتہٕ زیادٕ آسَن تَتھ وَنو أسۍ جمع. اگر اَکھ اَکھ آسہِ کانٛہہ چیٖز، یہِ چھُ قلم، یہِ گوٚو واحد. وۄنۍ چھِ مےٚ ییٚتنَس واریاہ قلم، یِم کیٛاہ یِن گوٚبرو؟ یِم گٔے جمع. کیٛاہ گٔے یِم؟ جمع. سَپوز مےٚ ہَسا چھِ کاپی اَکھ یِم جایَن، یَتھ کیٛاہ وَنو أسۍ؟ واحد. بیٚیِس پٔرۍ مےٚ زٕ ترٛےٚ تُج، أکیٛاہ اَکھ زٕ، وٕچھِو تُہۍ وارٕ یوکُن، أکیٛاہ یِتھ کٔنۍ اَکھ، أکیٛاہ اَکھ زٕ ترٛےٚ، ہاں تھٲیزیو تُہۍ یاد. یِمَن کیٛاہ وَنو أسۍ؟ یِم گٔے جمع. کیٛاہ گٔے گوٚبرو؟ یِم گٔے جمع. یِتھَے کٔنۍ اَکہِ کھۄتہٕ زیادٕ یِم یِن، یِم اگر اَکھ آسہِ سُہ گوٚو واحد، اگر اَکہِ کھۄتہٕ زیادٕ آسَن، چھِ زٕ ٲسِن، ترٛےٚ ٲسِن، ژور ٲسِن، تِمَن وَنو أسۍ یہِ گوٚو جمع. وۄنۍ کیٛاہ لیکھو أسۍ ییٚتنَس؟ یِم واحدَس بۄن کِنۍ چھِ یِم گوٚو واحد، یِمَن جمعَس بۄن کِنۍ چھِ یِم گٔے جمع. بات، باتیں، دوات، دواتیں، لکیٖر، لکیٖریں، چال، چالیں، رات، رات، راتیں، سڑک، یہِ چھُ رات، ہاں یہِ چھُنہٕ لات کیٚنٛہہ، یہِ چھُ رے اِلِف، یہِ چھُ رے. سڑک، سڑکیں، زٔمیٖنَس گوٚو زٔمیٖنے، زٔمیٖنَس گوٚو زٔمیٖنے. دَلایل، دَلایلیں، دَلایل، دَلالیں. یِتھَے کٔنۍ لیکھزیو گوٚبرو تُہۍ تہِ. بیٚیہِ پَرو أسۍ بات، باتیں، دوات، دواتیں، لکیٖر، لکیٖریں، چال، چالیں، رات، راتیں، سڑک، سڑکیں، زٔمیٖن، زٔمیٖن، دَلایل، دَلالیں. یِتھَے کٔنۍ لیکھزیو بَچو تُہۍ تہِ.